تٔمۍ کٔر اَمِچ نظرہ تہِ۔ تہٕ یہِ حظ یہِ مُختٔلِف، باقٕے گوٚو فقیٖر خۄدا تہِ۔ بِلکُل۔ آ، بیٚیہِ چھُ مےٚ پیٚتٕر تہِ، یہِ حظ یہِ تٔمِس ناو خلیل صٲب ییٚتی۔ بِلکُل۔ تہٕ تٔمۍ تہِ کوٚر دعٲے خٲر، نظرہ کٔر تٔمۍ تہِ، تہٕ اِنشاء اللہ رحمان بہٕ بَنیوس۔ یِہُنٛد کشمکش پننِس یتھ شوقس سۭتۍ، پننِس یتھ فنس سۭتۍ روٗدمُت چھُ، چوٗنٛکہِ یِمو چھُ پننہِ زندگی ہٕنٛدِس ہر کُنہِ پہلوس منٛز امہِ شوقُک مُطالعہ کوٚرمُت۔ سۭتۍ اوٚن مےٚ پتہٕ باجہِ حظ، ہرمٲیِم، آ۔ اوٚن مےٚ پتہٕ، أتھۍ سۭتۍ کٔر مےٚ پتہٕ زیرہ زیرہ تہِ، تہٕ گوٚو مےٚ پتہٕ امیُک شوق زیادَے پہن۔ تہٕ مےٚ اوس خاص کر شوقیٖن امیُک پنُن باب۔ یِمن نِش کرو أسۍ کتھ تہٕ زانو یِہنٛدِ حالاتِ زندگی مُتعلق، یِمن کِتھ کٔنۍ گوٚو امیُک شوق پٲدٕ۔ السلام علیکم۔ وعلیکم السلام، السلام علیکم ورحمۃ اللہ۔ أزیُک جوان یُس زن چھُ، کِتھ کٔنۍ ہیٚکہِ سُہ اتھ فنکٲری منٛز کامیاب سپدِتھ؟ کیٛاہ نصیحت؟ بے الہی جرکھ مکھی تَے اگ برکھ میٖنی حلم محبوب الہی۔ جرکھ مکھی تَے برکھ سٲنی حلم محبوب الہی۔ از مسا تُلیو کُن قدم محبوب الہی۔ ییٚتہِ کیٛاہ چھُے مُجیرا جان بازُن جان مرزن منٛز۔ از ییٚتی تُلن پانے قلم محبوب الہی۔ از زن ییٚتی تُلن پانے چھُ قلم محبوب الہی۔ پانے تُلن قلم محبوب الہی۔ از ییٚتہِ زن پانے تُلن قلم محبوب الہی۔ یُس زن شعر چھُ جناب حضرت جان باز صٲب رحمتہ اللہ علیہ سُنٛد۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس یتھ پروگرام کِس سلسلس منٛز تۄہہِ سۭتۍ مُخٲطِب، تُہنٛدِس خدمتس منٛز حٲضِر بٹ ساحل۔ تہٕ ناظرین محترم، وٕنکیٚس چھِ أسۍ بالکل موجوٗد یِم زن خاص طور پر اگر أسۍ کتھ کرو وادی کٔشیٖرِ ہٕنٛدۍ بڑٕ مشہوٗر شخصیت، یِم زن جناب مشتاق احمد شاہ صٲب تہٕ عرف یِمن زن چھُ پنٛزگام ناوٕ سۭتۍ چھِ یِم سٮ۪ٹھاہ زاننہٕ یِوان۔ تہٕ ناظرین محترم، وٕنکیٚس چھِ أسۍ تِمن نِش یہِ تِہنٛدِس دولت خانس پٮ۪ٹھ تشریف فرماوان تہٕ تِم چھِ وٕنکیٚس اسہِ سۭتۍ مُخٲطِب تُہنٛدِس فریمس پٮ۪ٹھ، تُہنٛدِس سکریٖنس پٮ۪ٹھ نظرِ گژھان۔ تہٕ خاص طور پر اگر کتھ کرو أسۍ یِہنٛدِ حالاتِ زندگی مُتعلق، یِہُنٛد کشمکش پننِس یتھ شوقس سۭتۍ، پننِس یتھ فنس سۭتۍ روٗدمُت چھُ، چوٗنٛکہِ یِمو چھُ پننہِ زندگی ہٕنٛدِس ہر کُنہِ پہلوس منٛز امہِ شوقُک مُطالعہ کوٚرمُت۔ اتھ شوقس پتہٕ زندگی ہُنٛد ہر کانٛہہ وقت صرف کوٚرمُت۔ ناظرین محترم، آز چھِ أسۍ یِمنٕے سۭتۍ مُخٲطِب تہٕ یِمن نِش زانو کینٛہہ مزیٖد حالاتِ زندگی۔ تہٕ یہِ وٕچھِو تُہۍ یِہٕنٛز آواز، بڑٕ میٖٹھ تہٕ مٔدرِ آوازِ منٛز یُس زن اشعار، جان باز صٲبٕنۍ اشعار بوزنٲوٕ یِم تۄہہِ نعتیہ کلامٕے۔ تہٕ یِمن نِش کرو أسۍ کتھ تہٕ زانو یِہنٛدِ حالاتِ زندگی مُتعلق، یِمن کِتھ کٔنۍ گوٚو امیُک شوق پٲدٕ۔ السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ ییٚمہِ ساتہٕ تُہۍ بچپن پانس منٛز ییٚمہِ چیٖزُک ناو بوزان ٲسوٕ، کیٛاہ گۄڈٕنیتھ یژھو زانُن کہِ تُہنٛز ابتدٲیی تعلیٖم کتہِ پٮ۪ٹھ چھِ سپدیمٕژ، کوٚتام؟ تعلیٖم وٲلیٖم ٲس نہٕ اَسہِ اَمِچ کِہیٖنۍ، نہ چھُ اَسہِ پوٚرمُت۔ دُنیٲوی تعلیٖم چھُو تۄہہِ کینٛہہ؟ نہ، کِہیٖنۍ نہ چھُنہٕ پوٚرمُتُے کینٛہہ۔ پوٚرمُت چھُو نہٕ کِہیٖنۍ؟ نہ حظ، کِہیٖنۍ، الف تہِ نہٕ۔ بِلکُل۔ اگر أسۍ کَتھ کَرو، یُس ییٚمیُک شوق کَر پٮ۪ٹھ گوٚو تۄہہِ پٲدٕ؟ یہِ گوٚو مےٚ لۄکچار پٮ۪ٹھَے یہِ شوق۔ لۄکچار پٮ۪ٹھٕے گوٚو تۄہہِ شوق پٲدٕ۔ تہٕ تَمہِ پَتہٕ کٕم کٕم مُشکِلات پیٚیہِ تۄہہِ ییٚمہِ شوقہٕ خٲطرٕ تُلٕنۍ؟ مُشکِلات پیٚو نہٕ تِتھ پٲٹھۍ کینٛہہ تہٕ یہِ حظ یہِ، البتہ شوق اوس اَمیُک، شوق اوس اَمیُک، ہیٚچھنُک اوس زبردست شوق۔ تہٕ وارٕ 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 گۄڈٕنٮ۪تھ اوس مےٚ، مطلب، اوٚن مےٚ نوٚٹ۔ پَتہٕ اوسُس بہٕ تٔتھۍ پٮ۪ٹھ کَران یہِ اَمیُک زیٖرا زیٖرا۔ بِلکُل۔ اوس کُنہِ جایہِ خانٛدرٕ تہِ آسان تہٕ بہٕ اوسُس گژھان، یہِ شوق اوس نہٕ۔ أتھۍ سۭتۍ اوٚن مےٚ پَتہٕ باجہِ حظ، بِلکُل۔ ہرمٲیِم، آ۔ اوٚن مےٚ پَتہٕ أتھۍ سۭتۍ کٔر مےٚ پَتہٕ زیٖرا زیٖرا تہِ تہٕ گوٚو مےٚ پَتہٕ اَمیُک شوق زیادَے پَہَن۔ تہٕ مےٚ اوس خاص کر شوقیٖن اَمیُک پَنُن باب صٲب تہِ۔ باب صٲب تہِ اوس اَمیُک؟ نہ، سُہ اوس نہٕ وایِنہِ کینٛہہ۔ بِلکُل۔ مطلب، شوقیٖن اوس، سُہ اوس بوزان۔ بوزان اوس۔ سُہ اوس بوزان۔ پَتہٕ ییٚلہِ بہٕ پروگرامَس گوس، پروگرام اَکھ زٕ دِتۍ مےٚ، بِلکُل۔ تہٕ اوٚن مےٚ باجہِ۔ أتھۍ سۭتۍ کٔر مےٚ کٲم، یہِ حظ یہِ لوگ مےٚ اَتھ سۭتۍ زیٖرا زیٖرا کَرٕنۍ۔ پَتہٕ گوٚو منٛزٕ واریاہ ٹایم، واریاہ ٹایم یور تہِ ٲسۍ یَتھ سٲنِس سایڈَس گٮ۪وان۔ بیٚیہِ چھُ مےٚ خاص کر ماتامال مام نا، سُہ چھُ اَتھ سۭتۍ کَران۔ بِلکُل۔ آ، تٔمِس تہِ چھِ اَتھ کُن لاے، سُہ چھُ اَتھ سۭتۍ کَران تہٕ اَمہِ شوقہٕ گوٚو مےٚ زیادَے پَہَن اَمیُک پَتہٕ، بِلکُل، محبت۔ تہٕ پَتہٕ یہِ ہسا گوٚو واریاہ ٹایم منٛزٕ تہٕ لٲج مےٚ اَتھ سۭتۍ زیٖر، اَکھ زٕ بنٛد اوسُس بہٕ وایان، کم از کم اوسُس تھوڑا بہت گژھُن لایق گژھان۔ بِلکُل، بِلکُل۔ أتھۍ سۭتۍ یہِ حظ یہِ اوس بیٛاکھ فقیٖر خۄدا، خۄدا تعالیٰ کٔرِنَس مغفرت، سُہ گوٚو یہِ رحمتِ حق۔ تٔمِس اوس ناو گُلزار صٲب۔ تٔمِس تہِ اوس اَمیُک، تٔمۍ کوٚر اَمیُک، بَڑٕ نیک اوس سُہ، تٔمۍ کٔر اَمِچ نظرہ تہِ۔ تہٕ یہِ حظ یہِ مُختٔلِف باقٕے گوٚو فقیٖر خۄدا تہِ۔ بِلکُل۔ آ، بیٚیہِ چھُ مےٚ پیٚتٕر تہِ، یہِ حظ یہِ تٔمِس ناو خلیل صٲب ییٚتی۔ بِلکُل۔ تہٕ تٔمۍ تہِ کوٚر دۄیہِ خٲر نظرہ کٔر تٔمۍ تہِ، تہٕ اِنشاء اللہ رحمان بہٕ بَنیوس اَتھ منٛز۔ بِلکُل حظ۔ تَمہِ پَتہٕ، خاص کر گُلزار تَمہِ پَتہٕ کوٗتاہ وقت لوٚگوُ تۄہہِ یہِ باجہِ ہیٚچھنَس حظ؟ لگ بگ لٔگۍ مےٚ یَتھ، لگ بگ لٔگۍ 2-3 ؤری یَتھ۔ تۄہہِ اوسوٕ کانٛہہ وۄستاد؟ بہٕ اوسُس یِتھَے پٲٹھۍ بوزان، بہٕ اوسُس۔ بِلکُل۔ تٔمۍ کٔر نظرہ۔ تِم کَتہِ ٲسۍ روزان؟ تِم ٲسۍ روزان کونڈ بغداد۔ بِلکُل۔ اگر أسۍ کَتھ کَرو، چوٗنٛکہِ یَتھ چیٖز، یُس تۄہہِ یہِ شوق چھُو، یِتھ کٔنۍ زَن اَسہِ بوٗز تہِ کہِ اَتھ شوقَس پَتہٕ چھُو تۄہہِ ہر کانٛہہ لمحہ یَتھ پٮ۪ٹھ صرف کوٚرمُت تہٕ یہِ شوق پَنُن پوٗرٕ کَرنہٕ خٲطرٕ۔ تہٕ تَمہِ ساتہٕ کیٛاہ، ییٚلہِ تُہۍ ہیٚچھانَس دوران، ییٚمہِ ساتہٕ کیٛاہ اوس سُہ وقت، سُہ منظر ہیٚکِو تُہۍ کُنہِ وقتُک بیان کٔرِتھ، ییٚمہِ ساتہٕ تۄہہِ پانَس باسیو کہِ نہ، مےٚ ہیوٚچھ، یُس مےٚ شوق چھُ، سُہ کوٚر مےٚ حٲصِل؟ یاد چھُنہٕ مےٚ وٕنکیٚس کینٛہہ تہٕ، بِلکُل۔ مطلب، ٹایم گوٚو واریاہ، لگ بگ یَتھ سۭتۍ آسہِ مےٚ گٔمٕتۍ یَتھ لگ بگ 15-16 ؤری زیادٕ۔ 15-16 ؤری آسہِ مےٚ گٔمٕتۍ یَتھ سۭتۍ نا، یَنہٕ پٮ۪ٹھ مےٚ یہِ کوٚر یہِ کار۔ بِلکُل۔ اہن حظ، لگ بگ گٔے مےٚ زیادٕ 5-10 ؤری زیادٕ اَتھ سۭتۍ یہِ پَکناوان یہِ، اہن حظ، پَنُن مِکشن۔ تہٕ پَنُن روزگار چھُس بہٕ أتھۍ پٮ۪ٹھ پَکناوان۔ أتھۍ پٮ۪ٹھ چھُو تُہۍ پَنُن اہن حظ، باقٕے چھُنہٕ مےٚ کانٛہہ، یِہوٚے چھُ مےٚ پَنُن روزگار۔ بِلکُل۔ ناظرین محترم، یِتھ کٔنۍ تُہۍ وٕچھان چھِو، پننِس شوقس پتہٕ پتہٕ یہِ لمحہ، یِم وقت اتھ پٮ۪ٹھ صرف کٔرِتھ، تہٕ یِم چھِ وٕنکیٚس، یِم زن یِہنٛدِ زبانہِ تہِ بوٗزوٕ تۄہہِ کہِ یِہُنٛد روزگار چھُ أتھۍ پٮ۪ٹھ پکان۔ تہٕ اتھ فنکٲری منٛز کیٛاہ چھُو تۄہہِ باسان حظ، أزیُک جوان یُس زن چھُ، کِتھ کٔنۍ ہیٚکہِ سُہ اتھ فنکٲری منٛز کامیاب سپدِتھ؟ کیٛاہ نصیحت دِیِو؟ نصیحت چھِ، وٕچھ، یُس حظ یہِ وٕنکیٚن تہِ، مطلب، ڈرٛگٕس چھُ، شراب چھُ، باقٕے چیٖز چھِ چلان، تہٕ یا، مطلب، پٔرِتھ تہِ چھِ أڑۍ وٕنکیٚن بیکار۔ مطلب، یِم زَن تجارت پیش چھِ اورٕ یورٕ، تِم چھِ، وۄنۍ چھِ کینٛژَن زامٕتۍ یہِ، اَمہِ نِش اگر باز یی ہن، رٕژرَس کُنُے لَمہِ ہن، بِلکُل۔ تہٕ اللہ تعالیٰ ہاوِ ہا تِمَن بہر۔ مطلب، یہِ گژھِ ہا تِمَن مٔشِتھ، یہِ باقٕے کار گژھِ ہا تِمَن۔ بِلکُل، بِلکُل۔ ییٚلہِ بہٕ یَتھ کُن چھُس لَگان، مےٚ چھُ گژھان مٔشِتھ باقٕے۔ مےٚ چھُ گژھان، بِلکُل، باقٕے مٔشِتھ۔ تہٕ اللہ تعالیٰ کٔرِنۍ تِمَن تہِ ہدایت، اللہ تعالیٰ کٔرِنۍ اَسہِ تہِ ہدایت۔ یہِ گژھِ پوشُن۔ بِلکُل۔ یہِ مِکشن گژھِ پوشُن صوٗفیتُک۔ بِلکُل، ییٚلہِ تُہۍ ٲسِو محفلن حظ گژھان، چوٗنٛکہِ واریاہن، یِم زَن خۄدا دوستن یا فقیٖر خۄدایَن تہِ آسِوٕ تۄہہِ گٮ۪وُن بوزنومُت پننہِ ہَٹہِ، یا یِم تۄہہِ سۭتۍ تہِ سٲتھی ٲسۍ آسان، تِہنٛدِ ہَٹہِ آسہِ تہِ یِمن فقیٖرن خۄدایَن ہُنٛد محفلہِ سما بوزنومُتُے کُنہِ ساتہٕ۔ تہٕ چوٗنٛکہِ اگر تُہنٛز کَتھ کانٛہہ مُختٔلِف، یِمن ساروٕے عام کھۄتہٕ ٲسا سۄ کانٛہہ محفلہِ سما یۄس عام محفلہِ سما کھۄتہٕ الگ گٔے؟ وٕچھ حظ، یہِ چھُ ہٮ۪س اصلی پانس نِشٕے سٲلِم۔ بِلکُل۔ ییٚلہِ کانٛہہ کٲنٛسہِ فقیٖر خۄداہس نِش چھُ گژھان، آسان چھُ أمِس کانٛہہ طٲلب، أمِس اَمِچ کٔشِش گژھان، أمِس چھُ ہٮ۪کان اَمیُک اثر گٔژھِتھ۔ بِلکُل، بِلکُل۔ تہٕ پتہٕ چھُ یہِ لگان أتھۍ کُن، یہِ چھُ آسان پتہٕ أتھۍ سۭتۍ، نہ مےٚ چھُ کیٛاہ تام، مےٚ چھُ کیٛاہ تام کرُن، مےٚ چھُ اَمِچ زیٖر۔ بِلکُل۔ تۄہہِ کُس، اگر أسۍ کَتھ کَرو، تۄہہِ کٔمِس شٲعرٕ سُنٛد چھُو زیادٕ پسنٛد؟ چوٗنٛکہِ سٲری چھِ یِم أکِس کھۄتہٕ اکھ یا بہتر چھِ سٲری۔ سٲری یِم تہِ سٲنۍ صوٗفی شٲعر چھِ، کٔمۍ سُنٛد چھُو تۄہہِ زیادٕ پسنٛد کران؟ لگ بگ چھِ أسۍ سارنٕے ہُنٛد کران۔ یُس تۄہہِ اکھ الگ زیٖنت چھُ دِلس بخشان، سُہ کلام چھا کانٛہہ یا کانٛہہ شٲعرٕ سُنٛد؟ تہِ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ، بِلکُل۔ کیٛازِ کہِ سٲری چھِ۔ کیٛاہ تُہُنٛد من پسنٛد فنکار کُس چھُ؟ گُلوکار کانٛہہ من پسنٛد؟ مےٚ دوٚپ نا گۄڈَے، تہِ ہٮ۪کہٕ نہٕ بہٕ، سٲری چھِ پننہِ پننہِ آیہِ اَصٕل۔ بِلکُل، بِلکُل۔ آ، مطلب، عُتبہٕ رشیٖد حافظ چھُ، اَمہٕ صوٗفۍ چھُ، گُلزار گنایی چھُ، یِم چھِ واریاہ واریاہ، مطلب، پرٛٲنۍ تہِ ٲسۍ باقٕے۔ بِلکُل۔ اَمہٕ صوٗفۍ اوس۔ تہٕ ٲخرس پٮ۪ٹھ کیٛاہ پیغام روزِ، یِتھ کٔنۍ زَن پننِس شوقس پتہٕ تۄہہِ وٕنکیٚس یہِ شوقس پتہٕ تۄہہِ ہر کانٛہہ چیٖز صرف کوٚروٕ، صحیح۔ تہٕ اتھ منٛز کٕم مُشکلات آیہِ تۄہہِ؟ گرِکٮ۪ن ہٕنٛدِ طرفہٕ اوسا اتھ منٛز کینٛہہ ساتھ تُہُنٛد؟ اہن حظ، باب صٲبُن اوس مےٚ۔ باب صٲبُن اوس۔ اہن حظ۔ بِلکُل۔ تہٕ ٲخرس پٮ۪ٹھ کیٛاہ پیغام روزِ لُکن تانٮ۪تھ، یِم زن یِنہٕ وٲلِس دۄہس منٛز تہِ چھِ محفلہِ سماہٕکۍ انعقاد سپدان مُختٔلِف جایَن، یا زیارت شریفن ہٕنٛدۍ دۄہ چھِ انعقاد سپدان، کیٛاہ پیغام روزِ تُہنٛدِ ییٚمہِ فنکٲری؟ انشاءاللہ روزِ رُت، انشاءاللہ روزِ رُت، یہِ روزِ ہر ساتہٕ چالوٗ۔ بِلکُل، بِلکُل۔ یہِ روزِ ہر ساتہٕ چالوٗ تہٕ یہِ چھُ گاش اکھ۔ ییٚمہِ ساتہٕ وُنہِ کُنہِ دربارس پٮ۪ٹھ چھُ آسان پروگرام، بوٚڑ دۄہ چھُ آسان، تہٕ پتہٕ چھِ آسان تتہِ چلان یہِ نعت خوٲنی تہِ آسان چلان۔ بِلکُل۔ تہٕ بڑٕ میوٗٹھ آلو چھُ گژھان، امہِ سۭتۍ چھُ گژھان اثر پٲدٕ بیٚیِس تہِ۔ بِلکُل۔ تہٕ پتہٕ چھُ آسان شٲعرن ہُنٛد دۄہ، مثال اوترٕ اوس سۄچھ صٲبُن دۄہ، تتہِ ٲس لُکے تہِ غلبہٕ، عاشق وٲتۍ توٚتن۔ بِلکُل۔ کیازِ دۄہہِ لَتہِ تہِ وٲتۍ توٚتن، یِمن دود چھُ آسان، تِمن تِہنٛزِ نظرِ سۭتۍ دِل پھٕٹِتھ چھِ گژھان توٚتن، تتٮ۪ن چھُ خۄدایس زارٕ پار کران۔ بِلکُل۔ تِمن دادٮ۪ن چھُ بنان دوا۔ ییٚلہِ تمہِ دِل گژھو تیٚلہِ، بیٚیہِ ییٚلہِ خۄدایس کُن جُکو زیادٕ، تیٚلہِ چھُ اللہ تعالیٰ بوزان۔ بِلکُل۔ پتہٕ چھِ یِم دربار یِوان وسیٖلہٕ، أسۍ دپو نہ، نہ، یِمٕے چھِ خۄداے۔ بِلکُل۔ یِم چھِ یِوان وسیٖلہٕ بٔنِتھ کٔشیٖرِ، یِمن چھِ أسۍ آلو کران۔ بے شک۔ یِمن چھِ أسۍ آلو کران کہِ اتہِ چھُ خۄدا پٮ۪وان یاد، یِمن دادٮ۪ن چھُ دوا بنان۔ بِلکُل۔ پروردگار کٔرِن تمام بٮ۪مارن شفا، کُل کاینات کٮ۪ن بٮ۪مارن شفا۔ یا اللہ۔ بیٚیہِ تھٲیِن یہِ صوٗفیتٕچ ستھ موٗجوٗد۔ یہِ پٔکِن انشاءاللہ الرحمن تا دورِ قیامت، روزِ تہِ تا دورِ قیامت انشاءاللہ الرحمن۔ بِلکُل۔ یِمن فنکارن تہِ تھٲیِن خۄدا صحت تہٕ سلامت، بِلکُل۔ یِم زن یہِ رنزناوان چھِ کٔشیٖر امہِ پننہِ فنکٲری سۭتۍ۔ بِلکُل، بِلکُل۔ انشاءاللہ۔ چلو، تُہُنٛد سٮ۪ٹھاہ شُکریہ اَسہِ وقت دِنہٕ خٲطرٕ۔ ناظرین محترم، یِم ٲسۍ اَسہِ سۭتۍ چھِ مشتاق احمد شاہ عرف مشتاق احمد پنٛزگٲمی صٲب وَنان چھِ، بَڑٕ مشہوٗریت اَمہِ ناوٕ سۭتۍ مشتاق پنٛزگامہ یِمَن وَنان چھِ، اَمہِ ناوٕ سۭتۍ سٮ۪ٹھاہ مشہوٗریت سانہِ وادی کٔشیٖرِ اَندَر میلیمٕژ چھےٚ۔ ناظرین محترم، یہِ وٕچھِو تۄہہِ یِہُنٛد پروگرام، یِمو کیٛاہ ووٚن، یَتھ منٛز کیٛاہ نصیحت تھٲوٕکھ۔ مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پَسنٛد آمُت، تہٕ پَسنٛد یِنَس سۭتۍ سۭتۍ چھُ زیادٕ سے زیادٕ لُکَن تام واتناونٕچ یہِ کوٗشِش کَرُن۔ تہٕ أتھۍ سۭتۍ سۭتۍ یِنہٕ وٲلِس وقتَس منٛز تہِ کَرو أسۍ مُختٔلِف فنکارَن سۭتۍ کَتھ، مُختٔلِف خۄدا دوستَن سۭتۍ کَتھ، مُختٔلِف یِم تہِ زَن فقیٖر خۄدا چھِ، تِمَن سۭتۍ تہِ کَرو أسۍ کَتھ، تِہِنٛز نصیحت کیٛاہ روزِ، کیٛاہ پیغام روزِ تِہُنٛد، سُہ واتناوو أسۍ تۄہہِ تام ضروٗر۔ تہٕ تُہُنٛد تہِ گژھِ اَسہِ تانٮ۪تھ سپورٹ آسُن ضروٗر، تہٕ ویٖڈیو واتنٲیِو زیادٕ سے زیادٕ لُکَن تام۔ تہٕ أتھۍ سۭتۍ سۭتۍ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ تہٕ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مین اجازت۔ روٗزِو وٕچھان وایس آف صوٗفیٖزم۔ السلام علیکم۔ ییٚتہِ کیٛاہ چھُے مُجیرا جان بازُن جان۔